وٕچھِو، اگر کانٛہہ تیُتھ انسان یس نِش سورُے کینٛہہ دُنیا چھُ، ٲخرت چھُنہٕ تس نزدیٖک کِہیٖنۍ، سُہ یِتھ کٔنۍ پکہِ، تسُنٛد چھُنہٕ ملال۔ لیکن أسۍ چھِ الحمدللہ تِمو لوٗکو منٛز یِمن ایمان چھُ اتھ کتھِ پٮ۪ٹھ، کتھ؟ والبعث بعد، مرنہٕ پتہٕ دوبارٕ زندٕ گژھُن، اور دوبارٕ زندٕ گژھنہٕ پتہٕ حساب کتاب ہٮ۪نہٕ پتہٕ جنت اور جہنم۔ اَسہِ چھُنہ تتھ پٮ۪ٹھ ایمان؟ کٲنٛسہِ تہِ اگر ونو، ؤنِو سُہ کوٚت چھُ یژھان گژھُن، جنتس ہا کِنہٕ خدا نخواستہ جہنمس؟ تۄہہِ زن کرو سوال، تُہۍ کیٛاہ ؤنِو؟ تنہا کِنہٕ اہل و عیال ہٮ۪تھ؟ یہِ گوٚو تمنا کرُن۔ یہِ کیٛاہ گوٚو؟ اکھ انسان، بہٕ چھُس یژھان میون اہل عیال گوٚژھ جنتس گژھُن، امہِ سۭتۍ یی نہٕ یہِ ماننہٕ، یوٚتام نہٕ یہِ عمل ہاوِ۔ یعنی اگر یہِ انسان یُس گریُک زیُٹھ چھُ، سُہ چھُ یہِ دپان، بہٕ چھُس یژھان بہٕ تہٕ بیٚیہِ میون اہل عیال گوٚژھ جنتس گژھُن۔ وۄنۍ اگر أمۍ سٕنٛدِس اہل عیالس أسۍ سنو، اگر تِم سٲری ایماندار ٲسۍ، نمازن ہٕنٛدۍ پابند ٲسۍ، رمضانٕکۍ روزٕ ٲسۍ تھاوان، مالٕچ زکوٰۃ ٲسۍ دِوان، شُرٮ۪ن بٲژن منٛز شرم و حیا اوس، خوفِ خدا اوس، لوٗکن ہٕنٛدۍ حقوٗق ٲسۍ ادا کران۔ مسجد شریفس کٔرِو تعاوُن، اللہ تعالیٰ کٔرِنو تۄہہِ مدد۔ یعنی گرس منٛز پوٗرٕ دیٖن اوس اور یہِ اوس پوٗرٕ فکر مندی سان پننِس اہل عیالس کتھ پٮ۪ٹھ پکناونٕچ کوٗشش کران؟ دیٖنس پٮ۪ٹھ۔ تیٚلہِ دپو، یُس یہِ چھُ ونان، بہٕ چھُس یژھان بہٕ تہٕ بیٚیہِ میون اہل عیال کوٚت گوٚژھ گژھُن؟ جنتس۔ أمۍ سُنٛد ونُن کیٛاہ چھُ؟ ٹھیٖک۔ لیکن اگر گرس منٛز نمازٕے چھنہٕ، روزے چھُنہٕ، شرم و حیاے چھُنہٕ، فکر آخرتٕے چھُنہٕ، خوفِ خدا چھُنہٕ، ماجہِ بیٚنہِ پردٕ چھُنہٕ، امہِ پتہٕ چھِ ونان، بہٕ چھُس یژھان بہٕ تہٕ بیٚیہِ میون اہل عیال کوٚت گوٚژھ گژھُن؟ جنتس۔ یہِ چھا صحیح ونان کِنہٕ غلط؟ یہِ چھُ غلط ونان۔ بہٕ چھُس مثال عرض کران، أکِس چھُ بچہِ، تٔمِس کرو أسۍ سوال، ژےٚ کیٛاہ چھُے دِل یژھان، ژےٚ کیٛاہ چھُے ارادٕ بچس متعلق؟ سُہ چھُ دپان، مےٚ چھُ ارادٕ، بہٕ چھُس یژھان میون بچہِ گژھِ بوٚڑ ڈاکٹر بنُن۔ أمِس کیٛاہ پزِ تیٚلہِ کرُن؟ یُتھُے بچہِ 3 وُہر واتناوِ، أمِس پزِ کوٚت سوزُن؟ سکوٗل۔ مگر چھُنہٕ أمِس سکوٗلس منٛز ایڈمِشن پیڈمِشن کرناوان کینٛہہ۔ منٛزٕ گٔے 5، 8 ؤری، اَتہِ اوس کھارٕ دُکانا، أمۍ تُل یہِ بچہِ، کوٚرُن کَس حوالہٕ؟ کھارس۔ مگر ییٚلہِ تہِ أمِس کانٛہہ سوال کران، ژےٚ کیٛاہ چھُے بچس متعلق، ژٕ کیٛاہ چھُکھ یژھان؟ بہٕ چھُس یژھان میون بچہِ کیٛاہ گوٚژھ بنُن؟ بوٚڑ بارٕ ڈاکٹر۔ أمِس کیٛاہ دپو؟ دپو، ژےٚ چھُے پیٚٹھِم پور خراب گوٚمُت۔ تِکیٛازِ اگر أمِس پیٚٹھِم پور دٮ۪ماغ ٹھیٖک آسہِ ہے، تیٚلہِ ما کرِ یہِ یِژھ کتھ؟ اگر أمِس ڈاکٹر اوس بناوُن، أمِس اوس 3 وُہر بچہِ کتہِ کرناوُن؟ جان سکوٗلس منٛز۔ امہِ پتہٕ وارٕ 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 پتہٕ اگر ونہِ بہٕ چھُس یژھان ڈاکٹر بناوُن، اسہِ بیٚہہِ۔ مگر أمۍ ہوو نہٕ بچس سکوٗلُک دروازٕ، بلکہِ بچہِ ییٚلہِ 10، 12 وُہر ووت، یہِ أمۍ کس کوٚر حوالہٕ؟ کھارس۔ یہِ کیٛاہ بنہِ؟ کھار۔ یہِ کوتاہ تہِ ؤنۍ، بہٕ چھُس یژھان میون بچہِ گوٚژھ ڈاکٹر بنُن، یہِ ڈاکٹر بنہِ نہٕ کینٛہہ، کھار بنہِ۔ یِتھے کٔنۍ أسۍ چھِ دپان سون اہل عیال کیٛاہ گوٚژھ بنُن؟ جنتی۔ مگر عملہٕ چھِ جہنمین ہٕنٛز، اللہ تعالیٰ بچٲیِن۔ نمازٕے چھنہٕ۔ نماز ترٛاوٕنۍ کوٚت نی؟ اور نماز پرٕنۍ جنتس۔ ییٚلہِ نہٕ گرس منٛز نمازٕے ٲس، سانہِ یہِ وننہٕ سۭتۍ أسۍ گٔے سٲری گژھٕنۍ جنتس، یہِ چلیا؟ تِکیٛازِ ییٚمہِ ساتہٕ جنتس سوزُن آسن، جنتس سوزنہٕ خٲطرٕ یی گۄڈٕنیُک چیٖز کیٛاہ وٕچھنہٕ؟ نماز۔ چھُنہ، اول ما یحاسب العبد یوم القیامہ الصلاۃ۔ امہِ پتہٕ یِن باقی عملہٕ جانچنہٕ۔ امہِ پتہٕ سوزُن، توے چھُ قرآنِ پاکس منٛز ییٚمہِ ساتہٕ جنتی جنتس گژھن، جہنمی جہنمس گژھن، جنتی کرن جہنمین سوال، ما سلککم فی سقر، تُہۍ کٔمۍ جُرمن کٔرنو جہنم رسیٖد؟ دپان جہنمی یُس تور جواب دیُن، گۄڈٕنیُک جواب، قالوا لم نک من المصلین، کہِ جہنمس گٔے امہِ موٗجوٗب تِکیٛازِ أسۍ نہٕ نمازِ گُزارو منٛز کینٛہہ۔ اس لیے چھُ بزرگو اور دوستو، وقت تہِ گوٚو، پانہٕ تہِ مکمل دیٖن ہیٚچھُن، پنُن اہل و عیال تہِ مکمل دیٖن ہیٚچھناوُن، اور دیٖن ہیٚچھنہٕ اور دیٖن ہیٚچھناونہٕ پتہٕ پانہٕ تہِ مکمل دیٖنس پٮ۪ٹھ پکُن، اور پنُن اہل و عیال تہِ لۄکچار پٮ۪ٹھے دیٖنس پٮ۪ٹھ پکناوُن۔ کیٛاہ بناوُن گرس منٛز؟ ماحول۔ ییٚلہِ گرس منٛز دیٖندٲری ہُنٛد ماحول آسہِ، بچن منٛز چھُ پانے دیٖندٲری یِوان۔ ییٚلہِ أسۍ گرن منٛز بے دیٖنی ہُنٛد ماحول تھوٚو، پانہٕ چھُنہٕ، یہِ چھُ 9 بجہِ وۄتھان پانہٕ نِندرِ۔ بچس متعلق کتہِ تھاوِ اُمید سُہ پرِ باجماعت نماز؟ یہِ زانہِ نہٕ زانٛہہ قرآنِ پاک کھولنُے۔ بچہِ کپٲرۍ کھولہِ قرآنِ پاک؟ اس لیے اگر أسۍ یژھان کہِ سانٮ۪ن گرن منٛز گٔژھ جنتٕچ بھرتی تیار گژھٕنۍ، جہنمٕچ بھرتی گٔژھ نہٕ تیار گژھٕنۍ، تیٚلہِ چھُ پننٮ۪ن گرن منٛز ماحول تیُتھُے بناوُن، پننٮ۪ن بستین منٛز تیُتھُے ماحول بناوُن، پننِس علاقس منٛز تیُتھُے ماحول بناوُن، یُتھ گرس منٛز جنتٕچ بھرتی تیار گژھِ۔ وٕنکیٚنس اگر عملی اعتبار وٕچھو، مُسلمان گرن منٛز چھُنہٕ بظٲہِر جنتٕچ بھرتی تیار گژھان۔ سانٮ۪ن گرن منٛز چھا نمازِ گُزار زیادٕ کِنہٕ بے نمٲزۍ؟ چھےٚ نا بے نمٲزی؟ ماجہِ بیٚنہِ بٔچی پردٕ واجِنۍ چھا زیادٕ کِنہٕ بے پردٕ؟ بے پردٕ۔ رۄپیہِ 10 زیننس منٛز حلال و حرامس منٛز فرق کرن وٲلۍ چھا زیادٕ کِنہٕ نہٕ کرن وٲلۍ؟ نہٕ کرن وٲلۍ۔ وراثت، یُس قرآنِ پاکُک اکھ اہم تریٖن حُکم چھُ، بہٕ چھُس کُنہِ ساتہٕ عرض کران بٔستین منٛز، تُہنٛزِ بٔستی منٛز تہِ ساسہٕ بوٚد کنال آسہِ، یہِ چھا مردن ہُنٛد ناو کِنہٕ زنانن ہُنٛد ناو؟ ہا؟ بڑِ پہن ؤنِو۔ کیازِ؟ أمِس گوٚو زنانن ہُنٛد چھُنہٕ حق۔ ییٚلہِ باب صٲب گُزریو، أمِس چھُ نیٚچوٗ اکھ تہٕ کوٗر اکھ۔ اگر نیٚچوِس 10 کنال میلہِ، کورِ کٔژ کنال گٔژھۍ میلٕنۍ؟ مگر دِوان چھا؟ اور حدیث پاک چھُ، یُس کٲنٛسہِ ہُنٛد اکھ بالِش زٔمیٖن کھیٚیہِ، اکھ پاو، ستن زٔمیٖن یی توگ بنٲیِتھ گردنہِ کیٛاہ ترٛاونہٕ؟ نٲلۍ ترٛاونہٕ۔ یہِ دُنیا چھُ چند روزہ، یہِ چھُ امتحانٕچ جاے، نہ معلوم کٔمِس کر کَمہِ ساتہٕ بُلاوٕ آسہِ۔ تَوَے یُس مےٚ کَتھ شروٗعس منٛز عرض کرے، سُے دۄہراو کہِ پرٛٮ۪تھ اِنسانَس پَزِ ہمیشہِ ذہنَس منٛز تھاوُن، خبر یِہوٚے ؤری ما آسٮ۪م زندگی ہُنٛد، خبر یِہوٚے رٮ۪تھ ما آسٮ۪م زندگی ہُنٛد، اور یِہوٚے ہفتہٕ ما آسہِ زندگی ہُنٛد ٲخری ہفتہٕ، یِہوٚے دۄہ ما آسہِ زندگی ہُنٛد ٲخری دۄہ، اور یِہوٚے راتھ ما آسہِ زندگی ہٕنٛز ٲخری راتھ۔ اللہ تعالیٰ دِیِن مےٚ تہِ سمجھنُک توفیٖق، تۄہہِ تہِ سمجھنُک توفیٖق۔ یہِ کیٛاہ سا